اَسہِ نہ حظ ٲس قتل کٔرمٕژ کینٛہہ۔ أمِس حظ آو ہارٹ اٹیک، چھُ أمِس رِپورٹ تہِ ہارٹ اٹیک، ڈاکٹر صٲبن تہِ، پُلسہٕ والٮ۪ن دیُت ہارٹ اٹیک۔ پُلیٖس اِنویسٹِگیشن تہِ چھِ کٔرمٕژ، تَمہِ تَل تہِ چھُ درٛامُت یہِ بے بُنیاد، تہٕ ڈاکٹرن ہٕنٛز رِپورٹ حِساب تہِ چھُنہٕ یِمو یہِ قتل کوٚرمُت کِہیٖنۍ۔ گۄڈٕ وٕچھو یہِ ویٖڈیو کِلِپ، تَمہِ پَتہٕ کَرو أسۍ مٔزیٖد برٛونٛہہ کُن کَتھ۔ اورٕ تہِ منٛدچھے کھٔجِل کار حظ، مےٚ حظ چھِ ژور شُرۍ، بہٕ کَتھ ژورَن شُرٮ۪ن نٮ۪بر نیرٕ؟ بہٕ کَتھ وۄنۍ نیرٕ نٮ۪بر؟ یہِ چھُ واریاہ اصل اقدام اگر سماج یِتھٮ۪ن لُکن سۭتۍ بایکاٹ چھِ کران، یِم زن کٲنٛسہِ کورِ مارن یا کٲنٛسہِ کورِ ڈومیسٹک وایلیشنُک شکار کرن، تٔمِس مار پیٖٹ کرن۔ تمہِ خٲطرٕ چھُ یہِ اصل انِشیٹِو اگر سماج یُتھ قدم تُلہِ تہٕ پتہٕ کرِ سوشل بایکاٹ، سمٲجی بایکاٹ کرِ، یِمن سۭتۍ کرن رٲبطے ختم۔ مگر ییٚتہِ بے گۄناہ فیملی آسہِ، تُہۍ ہیٚکِو وٕچھِتھ کہِ کۭتیاہ اِنوسنٹ بچہِ چھِ أمِس۔ یِم چھِ بے گۄناہ فیملی، یہِ چھَس نہٕ بہٕ وَنان کینٛہہ، یہِ چھُ ڈاکٹرن ہُنٛد رِپورٹ وَنان، یہِ چھُ پُلیٖس ٹیٖم وَنان، یِم زَن یَتھ اِنویسٹِگیشن ٲسۍ کَران۔ تِہُنٛد وَنُن چھُ کہِ یُس زَن عبدالحمید کُمار چھُ، یہِ ہسا چھُ بے گۄناہ۔ یِم تہِ اِلزامات أمِس پٮ۪ٹھ لاگنہٕ آیہِ، تِم چھِ بے بُنیاد، تِکیٛازِ پُلیٖس ییٚلہِ موقعس پٮ۪ٹھ یور ووت، ییٚتہِ کٔرٕکھ جانچ، جانچس سۭتۍ سۭتۍ گٔے ییٚتہِ فوٹوگرافی تہِ، ییٚتہِ پٮ۪ٹھ نِیَکھ کینٛہہ سیمپلز، یِم زن بعد میں آے FSL Srinagar سوزنہٕ مزید کاروٲیی خٲطرٕ۔ تتہِ پٮ۪ٹھ ووت آز رپورٹ 11/5/2026 چھُ فٲصلہٕ دِوان زِ یِم عبدالحمیدس پٮ۪ٹھ الزامات آیہِ لگاونہٕ، تِم ہسا چھِ بے بُنیاد، تِکیازِ یۄس أمۍ سٕنٛز وایف شازیہ چھِ، ییٚمِس 45 ؤرِش عمر چھِ ٲسمٕژ، تٔمِس چھُ شاہ اچانک بنٛد گوٚمُت، تَمہِ سۭتۍ چھِ تٔمِس ڈیتھ سپدیمٕژ۔ یِمو نِیے سۄ فوری طورس پٮ۪ٹھ PHC مرہامہ، تتہِ ییٚلہِ ڈاکٹرو تٔمۍ سٕنٛز حالت وٕچھ تہٕ ڈاکٹرو دوٚپ، أمِس ہسا چھِ ڈیتھ سپدیمٕژ۔ ڈیتھ پتہٕ گوٚو پُلیٖسس تامَتھ تہِ ووت رپورٹ، یہِ انکشافات پھٔہلے پوٗرٕ علاقس منٛز۔ دوٚپُکھ، عبدالحمیدن چھِ شاید پنٕنۍ خاندارِنۍ مٲرمٕژ، یِمو چھُ تُہُنٛد قتل کوٚرمُت۔ مگر تُہۍ ہیٚکِو وٕچھِتھ، ڈیتھ سرٹیفکیٹ تہِ چھِ میٲنِس اتھس منٛز، یتھ منٛز میڈیکل آفیسر چھِ، تِم تہِ چھِ ڈاکٹر خورشید یتھ منٛز رپورٹ دِوان کہِ أمِس ہسا چھِ ڈیتھ گٔمٕژ، یُس أمِس شاہ چھُ اوسمُت بنٛد گوٚمُت، سُے چھُ وجوہات أمۍ سٕنٛدِ ڈیتھُک۔ یہِ چھُ اللہ تعالیٰ سٕنٛدِ طرفہٕ آسان کہِ کُس کر کرِ ییٚمہِ دُنیا رۄخصت۔ أسۍ ہٮ۪کو نہٕ کٲنٛسہِ تہِ ہُنٛد موت رُکٲیِتھ، تِکیٛازِ موت چھُ برحق۔ مگر یِم کیسز سٲنِس سماجس منٛز گژھان چھِ، تَمہِ سۭتۍ چھِ کینٛہہ انکشافات پھٔہلان کہِ شاید ما آسہِ یہِ مٲرمٕژ کٲنٛسہِ۔ تِکیٛازِ اکھ شخص اگر اکھ مرد آسہِ سٲنِس سماجس منٛز غلط، تَمیُک مطلب گوٚو نہٕ کہِ أسۍ دِمو سٲرسٕے سماجس منٛز روزن والٮ۪ن مردن غلط ناو۔ نہ، بلکہ چھِنہٕ تِم مردٕے آسان، ان کو ہم مرد کہہ ہی نہیں سکتے ہیں جو ایک عورت پہ تشدد کرے۔ مگر کینٛہہ تِتھۍ شخص چھِ سٲنِس سماجس منٛز، یِہنٛدِ سۭتۍ زن یِمن مردن ہُنٛد ناو تہِ لوٚگ وۄنۍ بدنام گژھُن۔ تِم چھِ پننٮ۪ن خاندارنٮ۪ن سۭتۍ ظُلم تشدد کران، تمہِ سۭتۍ چھِ باقین پٮ۪ٹھ تہِ الزام لگان۔ یِتھ پٲٹھۍ زن یِہنٛزِ خاندارنہِ نیچرل ڈیتھ گٔے، تٔمِس گوٚو شاہ بنٛد، تٔمِس گٔے ڈیتھ۔ مگر پتہٕ مون نہٕ یہِ سماجن کینٛہہ کہِ سۄ گٔے پانے ڈیتھ۔ سماجن کھول ییٚمِس پٮ۪ٹھ الزام، سماجس سۭتۍ سۭتۍ یِم زن أمِس ہووٕرۍ چھِ، تِمو تہِ کھول أمِس پٮ۪ٹھ الزام کہِ سۄ ہسا مٲر یِمو۔ تمہِ پتہٕ یۄس قانوٗنی کاروٲیی گٔے، اکہِ ؤری بعد آو وۄنۍ FSL report, یتھ منٛز زن پُلیٖس باضٲبطہٕ پٲٹھۍ چھِ یہِ فایل کلوز کران۔ تِم چھِ ونان زِ عبدالحمیدس پٮ۪ٹھ لاگن وٲلۍ الزام چھِ، تِم چھِ بے بُنیاد۔ اسہِ نسا لوٚب کٕہٕنۍ تہِ ثبوٗت ییٚمہِ سۭتۍ اسہِ باسہِ ہا کہِ یہِ چھکھ مٲرمٕژ۔ اس لیے کرو أسۍ وۄنۍ عبدالحمیدسٕے سۭتۍ کتھ، کۭتیاہ مُشکلات آیہِ یِمن تام۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ حظ اوٚن زبردست، ییٚلہِ سۄ شۄنٛگِتھ بتہٕ حظ کھیوٚو اَسہِ آرام سان۔ اَسہِ کھیوٚو بتہٕ آرام سان تہٕ پتہٕ حظ ؤتھۍ شۄنٛگنہِ۔ خانٛدارِنۍ چھَم یُکنَتھ پَہَن تہٕ نیٚچوٗ چھُم منٛزَس نَرِ پٮ۪ٹھ۔ اَمہِ پتہٕ حظ گٔے 15 مِنٹ بعد، أمۍ دوٚپ، دوٚپُن، مےٚ ووٚتھ نار۔ أمۍ حظ کٔر کٲم تہٕ أمِس دوٚپ مےٚ، ژٕ نیر باتھ روٗم۔ اَمہِ پتہٕ حظ کٔر أمۍ کٲم، ییٚلہِ یہِ باتھ روٗم درٛایہِ، اورٕ آیہِ یہِ تہٕ 10 مِنٹ گٔے۔ أمۍ حظ دِژ نیٚبرٕ دروازٕ تَل کرٛٮ۪کھ، حمیٖدو، مےٚ کیٛاہ گوٚو؟ مےٚ حظ ووٚتھ نیٚچوٗ، مےٚ حظ رٔٹ یہِ اَکے، یِتھَے پٲٹھۍ رٔٹٕم اَکے کھۄر ژوٚن أمۍ دروازٕ تہٕ أمۍ حظ دیُت تہٕ اَسہِ حظ واتنوو ہسپتال۔ ہسپتال پٮ۪ٹھ کٔر کٲم تہٕ پَتہٕ واتنوو یجبیور۔ یجبیارِ پٮ۪ٹھ حظ أنۍ واپس تہٕ ہُم ہووٕرۍ حظ ٲے، یِمو مون نہٕ کینٛہہ۔ یِمو حظ دیُت یِمن زبردست، کریو ہیٚکھ زارٕ پار، مگر یِمو مون نہٕ کینٛہہ۔ یِمو حظ نی اسلام آباد تہٕ وۄنۍ کوٚر یَس پوسٹ مارٹم۔ یِمو حظ کٔر یہِ قتل سیوٚد۔ یِمو حظ ژھٕنۍ أمِس یِم تان کٔڑِتھ، کَپٲرۍ کیٛاہ کوٚر یَس، کیٛاہ کوٚر یَس، پَتہٕ چھُ خۄدایَس خبر۔ مگر اَسہِ نہ حظ ٲس یہِ قتل کٔرمٕژ کینٛہہ۔ اَمہِ برونٛٹھ حظ ٲس یہِ مالِنۍ گٔمٕژ۔ اَمہِ پَتہٕ ٲس یہِ مالِن برونٛٹھ گٔمٕژ، مگر أمۍ حظ ٲس یہِ گٔمٕژ ییٚمہِ، دوٚپنَکھ، بہٕ کَرو یَتھ جایہِ پور، مےٚ دیٖتو یِم پونٛسہٕ۔ مگر أمِس حظ آو ہارٹ اَٹیک، أکہِ چھُ أمِس رِپوٹ تہِ ہارٹ اَٹیک، ڈار صٲبَن تہِ، پُلسہٕ والیو دیُت ہارٹ اَٹیک۔ مگر یِم حظ ٲسۍ سٲری، دوٚپُکھ، أسۍ کَرو تۄہہِ لوٗٹھ۔ أسۍ نہ حظ چھِنہٕ بوران نٮ۪بَر نیرنَس، أسۍ زَن گژھو کٲنٛسہِ کورِ منٛگنہِ، گژھو کَس؟ نہ حظ، أسۍ چھِ بوران ژھٕنان کۄڑٕ کَل، أسۍ ہے تاونَس لٔگۍ تہٕ یورٕ گام تہِ ہورٕ تہِ، منٛدچھے کھٔجِل کار حظ، مےٚ حظ چھِ ژور شُرۍ، بہٕ کَتھ ژورَن شُرٮ۪ن نٮ۪بَر نیرٕ؟ بہٕ حظ چھُس کران کباڑ کٲم، بہٕ نہ حظ چھُس تیوٗت أمیٖر کینٛہہ، مگر وۄنۍ اوس پنُن عیال پتہٕ پکناوان۔ بہٕ حظ چھُس نوجوان انسان، مےٚ چھُ کمرس منٛز پلیٹ تہِ ترٲیِتھ، مگر میانہِ خٲطرٕ کٔرۍتن انصاف خۄداے سٕنٛدِ پاسہٕ۔ بہٕ حظ چھُس کران ایس پی یس تہِ اپیل، ایس پی یس چھُس بہٕ، ڈی سیس کران اپیل، میانہِ خٲطرٕ کٔرۍتو کینٛہہ، یہِ کیٛاہ گوٚو؟ یہِ کُس تاوان؟ اتھ گامس کُس نار اوس؟ یِمو ہسا دوٚپ اَسہِ، أسۍ دِمو نار تۄہہِ۔ یِم حظ ٲسۍ سورُے چک، سورُے حظ، سورُے گام آو اَسہِ لوٗٹس۔ دوٚپُکھ، أسۍ حظ دِمو نار۔ یِمو حظ دِتۍ میٲنِس بچس تہِ أکِس چوب، عمرانس۔ یِم حظ دِتۍ تَمہِ ساتہٕ أمِس تہِ چوب۔ أسۍ نہ حظ چھِنہٕ بوران نٮ۪برٕے نیران، أسۍ چھِ کُنہِ جایہِ نیران، أسۍ چھِ کۄڑٕ کَل ژھٕنِتھ۔ أسۍ زَن گژھو کٲنٛسہِ کورِ منٛگنہِ، گژھو کَس؟ نہ حظ گژھو کَس، گوٚبری، أسۍ کَس گژھو؟ کیٛاہ کَرو؟ أسۍ کَتھ تاونَس لٔگِتھ چھِ، یِم ژور شُرۍ وٕنکٮ۪س پونٛسہٕ۔ کَپٲرۍ کیٛاہ پَکہٕ؟ خۄداے سٕنٛدِ پاسہٕ کٔرۍتو بہٕ، یہِ پَکنٲیتو یہِ برونٛٹھ برونٛٹھ کَتھ، یہِ گژھِ نہٕ گژھُن، یِمَن کورٮ۪ن پٮ۪ٹھ گژھِ نہٕ یوٗت ظُلُم گژھُن کینٛہہ۔ اگر وۄنۍ مرد چھُ خراب آسان، مگر مرد کوتاہ خراب آسہِ، کوتاہ خراب آسہِ مرد، نبی سٕنٛدِ پاسہٕ ؤنۍتن۔ اگر أسۍ بٲژ ٹھیٖک ٲسۍ، اَسہِ کیٛاہ کوٚر یِمو؟ یِمو کیٛاہ کوٚر اَسہِ؟ یِمو کُس تاوَن ژھُن اَسہِ یَتھ گامَس؟ اَسہِ عیالَس کُس ڈونٛٹھ ژھُنُکھ؟ أسۍ ہے خۄدا نجات، اَسہِ ہے گوٗلۍ آیہِ، اَکٮ۪ن درٛایہِ تہٕ بیٚیَن ژایہِ۔ پروردگار کٔرِنۍ رحم، تِمن ہے کوٗر وۄژھٲے نکھٕ، مگر بیٚیہِ کوٚرُکھ أسۍ زبردستس منٛز تنگ۔ تِمن حظ آو یہِ لحاظ، تِمن آو نہٕ أچھن منٛز آفتابٕے پانہٕ۔ أسۍ ہے چھِ ییٚتٮ۪تھ شُرۍ، أسۍ ہے بیٚہمو ییٚتٮ۪تھ، اَسہِ ہے شُرۍ ییٚتٮ۪تھ، کورِ ہِنٛدۍ شُرۍ، تِمو کیٛاہ کوٚر اَسہِ؟ تِمو ژھُن أمِس أنٛدرم کٔڑِتھ، تِمو ژھُنُس کرٛینہٕ ماز کٔڑِتھ، تِمو ژھُن پرٛٮ۪تھ کانٛہہ چیٖز أمِس کٔڑِتھ، کڑنویَس۔ مگر یِمو نہ حظ مون کینٛہہ۔